وۄنۍ چھُ رٮ۪تھ یِنہٕ وول، گوٚبرۍ میٲنۍ تھاوان یاد، رٮ۪تھ چھُ یِنہٕ وول، یتھ رٮ۪تس متعلق برونٛٹھٕے اوس پننٮ۪ن صحابن باخبر کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ اوسُکھ ونان؟ آتاکم رمضان شہر مبارک فرض اللہ علیکم صیامہ۔ فرمان اوسُکھ، لوٗکو، تۄہہِ پٮ۪ٹھ چھُ رمضان سایہِ فِگن سپدن وول، واتنٲیِن أسۍ ماہِ رمضانس تام پروردگار۔ یِم پرس ٲسۍ، یِہُس چھِنہٕ ماہِ رمضانس اندر مغفرت کٔرنکھ پروردگار۔ اسہِ فرماوان محمد رسول اللہ، سنن نسائی کتاب الصیام کہِ حوالہٕ، آتاکم رمضان، تۄہہِ پٮ۪ٹھ آو رمضان، شہر مبارک، یہِ چھُ بابرکت وول رٮ۪تھ، یہِ چھُ بابرکت وول رٮ۪تھ۔ اتھ منٛز کیٛاہ کٔرِو؟ گۄڈٕنِچہِ رٲژ منٛز چھُ آلو یِوان کرنہٕ۔ آلو کُس کرُن؟ اکھ گوٚو ارشاد صٲب کرِ آلو، طارق صٲب کرِ آلو، بہٕ کرٕ آلو، بیٛاکھ کرِ آلو، رۄب سُنٛد ملک کرن آلو۔ کر کرن آلو؟ ییٚلہِ ماہِ رمضانٕچ گۄڈٕنِچی راتھ آسہِ، آلو کیٛاہ دِوان؟ یا باغی الخیر اقبل و یا باغی الشر اقصر۔ اے کہن رٮ۪تن غلط کرن والہِ، اے کہن رٮ۪تن بے نماز روزن والہِ، اے کہن رٮ۪تن تلاوت نِش محروم پنٕنۍ ذات پیش کرن والہِ، اے کہن رٮ۪تن رۄب سٕنٛز بغاوت تہٕ سرکشی کرن والہِ۔ آو سُہ رٮ۪تھ، یتھ رٮ۪تس متعلق فرشتہٕ چھِ آلو کران۔ دۄیہِ قٕسمُک آلو تہٕ دۄن طبقن چھُ آلو یِوان کرنہٕ۔ گۄڈٕنیُک طبقہٕ چھُ یِم ؤری کِس ؤریَس ٲسۍ خیرٕکۍ طلبگار۔ مبارک یِمن جوانن۔ أسۍ چھِ تُہنٛدِس دیٖن کِس جذبس سلام پیش کران۔ نانلٕکۍ مُسلمان، دٔچھِنۍ پٲرِکۍ مُسلمان، کھوورِ پٲرِکۍ مُسلمان، یِم گژھن یِتھٮ۪ن نوجوانن پننِس سیٖنس پٮ۪ٹھ دِنۍ جاے۔ یتھ پُرفتن تہٕ پُرآشوب دورس اندر اگر کانٛہہ نوجوان آسہِ درسِ قرآن خٲطرٕ تیار، اجتماع خٲطرٕ تیار، مٲلِس گژھن شانن ناٹہٕ کھسنہِ، میون نیٚچو چھا پزے درسِ قرآنس منٛز بیہنہٕ وول، درسِ حدیثس منٛز بیہنہٕ وول، اجتماعس گژھن وول۔ میڈیا چھُ ییٚتھٮ۪نس، یِتھنہٕ دروازٕ ٲسِو بنٛد کران، خۄفتن نمازِ پتہٕ کیازِ آکھ گرٕ؟ تِمن کٔرِو دروازٕ بنٛد۔ یِم 12 بجے رٲژ تام چھِ شراب چٮ۪تھ آسان سڑکہِ پٮ۪ٹھ بِہِتھ۔ ییٚمے علاقُک نوجوان آو مےٚ گرٕ، ڈسٹرکٹ اسلام آباد۔ دوٚپُن، مےٚ حظ چھِ ژےٚ سۭتۍ کتھ کرٕنۍ۔ مےٚ دوٚپمس، وَلہٕ۔ آو گرٕ۔ دوٚپُن، مےٚ چھِ 33 لچھ رۄپیہِ قرض۔ کوٗتاہ؟ مےٚ دوٚپمس، کتھ پٮ۪ٹھ؟ دوٚپُن، شراب چٮ۪نس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ حظ؟ دوٚپُن، زٕ چھَم بچی۔ توی کٔدل یُس زن چھُ جیٚمیُک۔ دوٚپُن، واریاہ لٹہِ یژھ مےٚ وۄٹھ دِنۍ، خۄدکٔشی کرٕنۍ۔ اتھ پیٚیَم زٕ بچی پننہِ یاد۔ کیٛاہ پیٚیَم یاد؟ زٕ بچی پیٚیَم یاد۔ مےٚ دوٚپُس، کوٗتاہ چھُکھ شراب چٮ۪وان؟ دوٚپُن، منٛزٕ چھُس تیوٗت شراب چٮ۪وان، 12 بجے تام چھُس بہٕ آسان سڑکہِ پٮ۪ٹھ پٮ۪تھ۔ دوٚپُن، منٛزٕ چھِ تیوٗتاہ پیک گژھان علاوٕے، پیک چھا ونان تِم؟ پیک گژھان علاوٕے۔ سحر نماز تہِ چھِ مےٚ سڑکہِ پٮ۪ٹھٕے پران۔ یعنی فجر نماز تام چھُس نہٕ پتہٕ بیدار گژھان۔ اگر تِمن متعلق آسہِ سوسایٹی ایکٹیویٹ، اگر تِمن متعلق آسہِ حساس، مگر یہِ چھُ، it is totally unfortunate for us۔ ییٚتہِ چھِ نوجوانس متعلق گژھان حساس سوسایٹی۔ أمِس کیٛاہ سا دٔلیٖل ہے؟ گۄڈٕ ہیوٚر یَدار ہے، کیٛاہ سا دٔلیٖل ہے؟ ہے، کیٛاہ سا ہے؟ رفع الیدین کران، أمِس متعلق چھِ سوسایٹی گژھان حساس۔ کتھٕ چھِ گژھان، أمِس کیٛاہ سا چھِ کلس پٮ۪ٹھ ٹوٗپۍ، ریش چھُن زیٹھرومُت۔ بعضے چھُس مول تہِ ونان، لۄکٹُے بٕڈیوکھ، ریش کیٛازِ زیٹھرووُتھ؟ لۄکٹُے بٕڈیوکھ، کلس پٮ۪ٹھ کیٛاہ تھووُتھ ٹوٗپۍ؟ یہِ کیٛاہ دٔلیٖلا؟ گۄڈٕ ہیوٚر تھووُتھ یَدار۔ ژٕ ما چھُکھ ہُہ بنیومُت؟ ژٕ ما چھُکھ ہُہ بنیومُت؟ ارے بھائی، یہ مت دیکھو، یہ کس جگہ جا رہا ہے، کس جگہ نماز ادا کر رہا ہے، یہ دیکھو کہ دین کے ساتھ وابستہ ہوا ہے کہ نہیں۔ اگر دین کے ساتھ وابستہ ہے تو اس کو حوصلہ افزائی بخشنے کی ضرورت ہے، اس کو مایوسی اور ناامید کرنے کی ضرورت نہیں ہے۔ پھر پچھتاؤ گے، پچھتاوکھ پتہٕ۔ واریاہ مٲلۍ یِمن واریاہ دولت چھِ دِژمٕژ ربِ کائناتن، واریاہ مٲلۍ یِمن واریاہ فیسلٹیز چھِ دِژمٕژ ربِ کائناتن، اکوے غم چھُکھ۔ اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ یِہوٚے یوت غم چھُکھ۔ کورِ چھِ دپان، دپان چھِس، وۄنۍ اگر گرس منٛز چٮ۪کھ، سڑکہِ پٮ۪ٹھ متہٕ چٮ۪تھ، یُتھ نہٕ سڑکہِ پٮ۪ٹھ بے ہوش گژھکھ۔ کتھ چھو فکرِ تران؟ کوٗر چھِ تیٖژاہ گٔمٕژ ٹریک نِش ڈیویٹ، مول چھُ وننہٕ خٲطرٕ گژھان تیار، اگر أنٛدرٕ کنہِ شراب چٮ۪کھ، یہِ ہن چھِ مےٚ وۄنۍ قبوٗل، ژٕ تہِ ترٛایکھ نہٕ، مگر سڑکہِ پٮ۪ٹھ متہٕ چٮ۪تہٕ شراب۔ اگر ژٕ سڑکہِ پٮ۪ٹھ بے ہوش گٔیکھ، تیٚلہِ ہٮ۪کہٕ نہٕ بہٕ نٮ۪بر نیٖرِتھ۔ مبارک چھُ یِمن جوانن، یِم جوان ریش تھٲیِتھ درسِ قرآنس اندر، اجتماعس اندر، جمعہ کِس موقعس پٮ۪ٹھ یا باقٕے دینی پروگرامن اندر چھِ بڑھ چڑھ کر حصہٕ نِوان۔ مٲلِس گژھِ آسُن فخر، میون نیٚچو چھُ آز جامع مسجد نٲلس اندر أکِس دینی پروگرامس اندر۔ ییٚلہِ یورٕ گژھِ واپس چون نیٚچو، ژٕ گژھکھ أمِس ڈٮ۪کس میوٗٹھ کرُن، یِتھ پٲٹھۍ میٖٹھۍ ٲسۍ کران اسلاف، یِتھ پٲٹھۍ ہمت ٲسۍ دِوان اسلاف۔ تِم ٲسۍ پننٮ۪ن بچن دیندار بناونہٕ خٲطرٕ تحفہٕ دِوان۔ تِم ٲسۍ پننٮ۪ن بچن دیندار بناونہٕ خٲطرٕ حوصلہٕ افزٲیی کران۔ بچہٕ اوس آسان لۄکُٹ، وُنہِ اوس نہٕ ماہِ رمضانُک روزٕ فرض، وُنہِ اوس 10 محرمُک روزٕ فرض۔ اُم عطیہ رضی اللہ تعالیٰ عنہا کران بیان، وُنہِ اوس نہٕ ماہِ رمضان فرض کینٛہہ، وُنہِ اوس تاکیدن کُس روزٕ؟ 10 محرم، عاشورُک روزٕ۔ ابھی ہمارے بچے چھوٹے تھے، ان پہ ابھی روزہ فرض نہیں تھا، وہ ابھی رفیع القلم تھے، لیکن ہمارا کردار یہ تھا، أسۍ ٲسۍ تِمن عادت کران ٹاے، أسۍ ٲسۍ ٹاے، أسۍ ٲسۍ ڈال، أسۍ ٲسۍ تِمن تماشہٕ دِوان۔ کمہِ خٲطرٕ؟ یِم گژھِ برابر غروب آفتابس تام روزٕنۍ روزدار۔ یِمن اوس لۄکٹٮ۪ن یِوان عادت کرنہٕ، تِمن اوس نہٕ پتہٕ ماہِ رمضان گِرا گُزران کینٛہہ۔ یُتھ نہٕ ژٕ 15 وُہرِس ونکھ وُنہِ چھُ لۄکٹُے، یُتھ نہٕ ژٕ 16 وُہرِس ونکھ وُنہِ چھُ لۄکٹُے۔ ژےٚ تہٕ مےٚ چھُ وننہٕ آمُت، ییٚلہِ دۄد چٮ۪وُنُے آسہِ، یہِ أنِہُن پانس سۭتۍ کوٚت؟ مسجد اندر۔ انان ٲسۍ صحابہ کبار رضوان اللہ تعالیٰ علیہم، انان ٲسۍ صحابیات رضوان اللہ تعالیٰ علیہن کوٚت؟ مسجدن اندر۔ یتھ مسجد اندر نہٕ، یہِ تہِ چھِ بیٛاکھ بدقسمتی۔ اگر لۄکٕٹۍ بچہٕ یِن، تِم گِنٛدتن ماہِ رمضانس اندر، جامع مسجد نٲلس اندر، جامع مسجد ویٖرِس اندر، جامع مسجد ٲنٛگِس اندر، جامع مسجد مٹہِ پوٗرِس اندر، کنٮ۪لونس اندر، سۄنٛدٕ پوٗرِس اندر، اگر مےٚ کانٛہہ ناو مشرف گژھِ، مےٚ کٔرۍزیو معاف۔ میانیو عزیزو، میانیو شفیقو، گِنٛدِن یِم پٔتۍ کِنۍ، ژٕ پر برونٛٹھ کنہِ نٮ۪ماز۔ بزرگس گژھِ نہٕ شرارت کھسٕنۍ، یہِ چھُ زوال ییٚمہِ اُمتُک۔ اگر لۄکُٹ بچہٕ مسجد منٛز یِنہٕ پتہٕ بزرگس کیٛاہ کھسہِ؟ شرارت۔ بزرگ گژھِ فخر کرُن محسوٗس اگر لۄکٕٹۍ بچہٕ کوٚت یِن؟ مسجد اندر۔ مبارک چھُ یِمن جوانن۔ بہٕ کرٕ مختصر تہٕ أتھۍ سۭتۍ کرو اختتام۔ فرمووُکھ ہے، دۄیہِ قٕسمُک آلو چھُ گۄڈٕنِچے رٲژ کرنہٕ یِوان۔ یا باغی الخیر اقبل، اے ؤری کِس ؤریَس نیکی ہٕنٛدۍ طلبگار، خیر کہِ طلبگار، برونٛہہ پکھ۔ از کر اضافہٕ، از کٔرزِ نہٕ کمی کینٛہہ۔ سخی اوسُے ؤری کِس ؤریَس محمد رسول اللہ صلی اللہ علیہ وسلم۔ سخاوتس منٛز اوس اضافہٕ گژھان۔ تیز ہوا کی طرح سخاوت محمد رسول اللہ صلی اللہ علیہ وسلم کیا کرتا تھا۔ تیز ہوا کی طرح۔ نماز چھُکھ پرنٕے، یتھ اندر گوٚو اضافے پہن۔ تلاوت چھُ کرنٕے، یتھ اندر گوٚو اضافے پہن۔ اجتماع چھُ کرنٕے، یتھ اندر گوٚو اضافے پہن۔ یا باغی الخیر اقبل، مگر بیٚیِس، مےٚ ہِیِس، ژےٚ ہِیِس کمزورس، و یا باغی الشر، اے شر کانچھن والے، اقصر، رک جا، ٹھہر جا۔ وۄنۍ کٔرزِ حیا، وۄنۍ کٔرزِ پاس لحاظ۔ ماہِ رمضان چھُ یِنہٕ وول، یُتھ نہٕ بے قدری کرِہس، اللہ بچٲیِن، یُتھ نہٕ تمہِ بددُہُک شکار گژھکھ، یُس بددعا خطبہٕ دِوان دِوان محمد رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر۔ آمین۔ دعا کُس اوس کران؟ جبریل علیہ الصلوۃ والسلام۔ ترٛیٚیمہِ پٲیِس پٮ۪ٹھ اوس خطبہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیمِس پٲیِس پٮ۪ٹھ دیُت خطبہٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہن۔ گۄڈٕنِکِس پٲیِس پٮ۪ٹھ دیُت خطبہٕ فاروق اعظم رضی اللہ تعالیٰ عنہن۔ اور امہِ پتہٕ روٗد سلسلہٕ جٲری، میٲنۍ گوٚبرۍ، میٲنۍ عزیز۔ گۄڈٕنِکِس پٲیِس پٮ۪ٹھ پایے مبارک ٹھہراوان۔ کیٛاہ کوٚرُکھ؟ فقال آمین۔ دوٚیمِس پٲیِس پٮ۪ٹھ، فقال آمین۔ ترٛیٚیمِس پٲیِس پٮ۪ٹھ بیٚیہِ کوٚرُکھ آمین۔ خطبہٕ مۄکلیو، نماز مۄکلے، عرض کوٚر صحابہ کبارو رضوان اللہ تعالیٰ علیہم اجمعین، ادٕ اوس معمولس خلاف، یہِ کیٛاہ وجہ؟ فرمووُکھ، جبریل اوس دعا کران۔ کیٛاہ اوس کران؟ آمین کُس اوس کران؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کٔرِن سٲنۍ دعا تہِ پننہِ دربار قبول۔ مگر ییٚلہِ جبریل کرِ دعا، آمین کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، شک چھا کینٛہہ قبول گژھنس؟ شک چھا؟ اکھ دعا کیٛاہ اوس؟ من أدرك رمضان، ییٚمۍ ماہِ رمضان لوٚب، ییٚمۍ ماہِ رمضان پتہٕ توٚگُس نہٕ، اللہ بچٲیِن، اللہ بچٲیِن، پننٮ۪ن گۄنہن مغفرت کرناوُن۔ باز آو نہٕ شراب نِش، باز آو نہٕ بے حیٲیی نِش، باز آو نہٕ زارٕ نِش، باز آو نہٕ بے نمٲزی نِش، باز آو نہٕ بد اخلٲقی نِش، باز آو نہٕ بے دیٖنی نِش، باز آو نہٕ معصیت نِش، باز آو نہٕ نافرمٲنی نِش، باز آو نہٕ سوٗد خوری نِش، باز آو نہٕ رُشوت خوری نِش، باز آو نہٕ بے نمٲزی نِش، باز آو نہٕ بے زکٲتی نِش، باز آو نہٕ بے عُشری نِش۔ أمِس اوس عُشر بقایات، أمِس اوس زکوٰۃ بقایات، کیٛاہ اوسُس بقایات؟ یِمو نافرمٲنی ہٕنٛدیو کامیو نِش آو نہٕ باز۔ اگر رمضان لوٚبُن، یُتھ آو تہٕ تیُتھُے درٛاو۔ كم من صائم ليس له من صيامه إلا الظمأ۔ واریاہ روزدار چھِ تِم، یِمن نہٕ ماہِ رمضانس اندر 29 تہٕ 30 دۄہن تریشہِ تہٕ بۄچھِ بغٲر کِہیٖنۍ چھُ حٲصِل۔ وكم من قائم ليس له من قيامه إلا السهر۔ یِمن نہٕ قیام سۭتۍ کِہیٖنۍ گوٚو حٲصِل سوایہِ وُنیُندُر، سوایہِ۔ نہ، ماہِ رمضانس کٔرۍ زِ استقبال خوشی سان، وعدٕ کٔرۍ زِ، پختہٕ کٔرۍ زِ۔ یہِ شیخن تہِ ووٚن، یہِ کیٛاہ ووٚننی؟ بہٕ تہِ تہٕ تُہۍ تہِ، أسۍ سٲری، أسۍ چھِ اللہ تعالیٰ سٕنٛدِ دربار وعدٕ کران، اگر پرسہٕ کِس ماہِ رمضانس منٛز کوتٲہی روٗز، یُہُس روزِ نہٕ ماہِ رمضانس اندر کوتٲہی کینٛہہ۔ دٔپِو انشاءاللہ، انشاءاللہ، سُہ توبہٕ کرو، سُہ وعدٕ کرو، یتھ توبس پانے ووٚن ربن، توبوا إلى الله توبة نصوحا۔ سُہ توبہٕ کرو، درسگاہ کرو آباد، مسجد کرو آباد، پنٕنۍ محلہٕ کرو آباد۔ کمہِ سۭتۍ کرو آباد؟ دیٖنہٕ سۭتۍ کرو آباد۔ تۄہہِ چھِ ذمہٕ دٲری عٲیِد سپدان جمٲعتی طور۔ ماہِ رمضان چھُ یِنہٕ وول، زکوٰۃ، عشر، یہِ تھٲیزیو تُہۍ جمع کٔرِتھ۔ انشاءاللہ العزیز، تۄہہِ نِش واتہِ پنُن جمعیت اہل حدیث جموں کشمیر واتیا؟ انشاءاللہ۔ کُس کُس دی؟ سٲری دِنا؟ انشاءاللہ۔ رب العالمین کَرِوٕ تۄہہِ مالس تہِ برکت، رب العالمین کَرِوٕ ایمانس تہِ برکت، رب العالمین کَرِ خیرس تہِ برکت۔ ییٚمہِ محلٕکۍ چھِ أسۍ، ییٚمہِ علاقٕکۍ چھِ أسۍ سٮ۪ٹھاہ زیادٕ مشکوٗر و ممنوٗن، خاص کر ییٚمہِ مسجد ہٕنٛدۍ انتظامیہٕکۍ امام صٲبٕنۍ تہٕ ییٚتہِ کٮ۪ن مصلینن ہٕنٛدۍ۔ یِم چھِ پزے دیٖندار، یِمو نہٕ دٕہے چھُ دروازٕ بنٛد کوٚرمُت ابتدا پٮ۪ٹھ۔ اسہِ نِش چھِنہٕ تِم الفاظ، أسۍ ہٮ۪کو تُہُنٛد شُکر ادا کٔرِتھ۔ البتہ لا أسألكم عليه أجرا إن أجري إلا على رب العالمين۔ یہِ منہج چھُ ونان، أسۍ چھِنہٕ اجر پانہٕ ؤنۍ دِنہٕ وٲلۍ کینٛہہ، اجر دِنہٕ وول چھُ ذاتِ پاکِ حضرت اللہ جل شانہ۔ بوٚڑ اجر چھُ ییٚتہِ کٮ۪ن تہِ کٔرِن مغفرت تہٕ اورٕ کٮ۪ن تہِ کٔرِن مغفرت۔ یِم اورٕ آیہِ، اسہِ سارنٕے کٔرِن پننِس مغفرتس اندر جاے۔ عبدالرحمان صٲب ٲسۍ اسہِ، اگرچہِ تِم ویٖرِکۍ ٲسۍ، مگر ییٚتہِ ٲسۍ تِم زندگی گٔمٕتۍ بسر کران۔ تِم ٲسۍ اسہِ اجتماعس برونٛہہ برونٛہہ آسان۔ وٕنکیٚس چھِ عالمِ برزخس اندر، قبر کٔرنس پُرنوٗر، باقٕے امواتن سان، باقٕے مومنن سان، باقٕے مومناتن سان۔ سابقہ صدر جامع مسجد حاجی غلام حسن پڈر صٲب، اللہ تعالیٰ کٔرِن أمِس تہِ قبر پُرنوٗر، لحد پُرنوٗر، باقٕے امواتن سان دعایہِ شفا۔ اللہ تعالیٰ کٔرِن سارنٕے بیمارن شفایہِ کاملہ، شفایہِ عاجلہ کٔرِن حوالہ، بے اولادن کٔرِن اولادِ صالحہ۔ کتہِ؟ اکھ دلدوز واقعہ چھُ سپُدمُت۔ تِمو ٲس مےٚ انفارمیشن کٔرمٕژ۔ بہٕ اوسُس بیٚیِس مسجد، ٲسۍ أسۍ وٕنکیٚنس، اسہِ ٲس مرکزی جمعیت تہِ تتہِ، تِہنٛدۍ علماء تہِ، أسۍ تہِ ٲسۍ تتہِ، الحمدللہ۔ اسہِ اوس أکِس مسجدِ سنگِ بنیاد، تتہِ آیہِ مےٚ واٹس ایپ میسیج پتہٕ، ییٚتہِ ہسا چھُ دٔرگُنٛڈ اکھ نوجوان نونہال، یُس الیکٹرک کرنٹ لگنہٕ سۭتۍ چھُ ییٚمہِ دُنیا فوت سپُدمُت۔ بجلی لگنہٕ سۭتۍ چھُ ییٚمہِ دُنیا فوت سپُدمُت۔ یتھ علاقس چھُ وٕنکیٚنس اکھ قٕسمُک غم تہٕ اکہِ قٕسمُک انتہٲئی زیادٕ تعزیت نظرِ یِوان۔ أسۍ چھِ یِمن لواحقیٖنن سۭتۍ برابر غمس اندر شریٖک۔ ربس چھِ منگان، اللہ تعالیٰ کٔرِنۍ یِمن صبرِ جمیٖل عطا، أمِس سٲنِس گوٚبرس کٔرِنۍ قبر پُرنوٗر، لحد کٔرنس پُرنوٗر، یِتھیو حٲدثاتو نِش دِیِن نجات، وارداتو نِش دِیِن نجات۔ رب العالمین کٔرنو تُہۍ پننِس رحم و کرمس اندر جاے۔ نوزائیدٕ بچہِ چھُ، یُس وٕنکیٚنس آبزرویشنس اندر چھُ، رب کٔرِن تٔمِس بچس تہِ شفایہِ کاملہ، شفایہِ عاجلہ، اولادِ نرینہ کے لیے دعا۔ رب کٔرِن تمام بے اولادن اولاد صالح عطا۔ ییٚمِس، میٲنِس گوٚبرس تہِ کٔرِن، لڑکہٕ چھُ أمۍ موٚنگمُت رب کائنات سٕنٛدِ دربار۔ رب العالمین کٔرنس لڑکہٕ سٕنٛز نعمت عطا، لڑکہٕ سٕنٛز نعمت کٔرنس عطا۔ سارنٕے مسلمانن کٔرِن اللہ تعالیٰ کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ بیٚیہِ اکہِ پھِرِ چھِ أسۍ انتظامیہٕکۍ امام محترمن ہٕنٛدۍ اور بیٚیہِ مصلینن ہٕنٛدۍ مشکور ممنون، یِمو ییٚتھٮ۪نس وسعت قلبی ہُنٛد اظہار کٔرِتھ ہمیشہِ دروازٕ تھوٚومُت یَلہٕ۔ اُمید تھاوو کہِ یوٚتتھ تامتھ اللہ تعالیٰ قائم و دائم تھایہِ، توٚت تامتھ روزو أسۍ یہِ دروازٕ توحید و سنت خٲطرٕ یَلہٕ تھاوان۔ رب تھاوِ رحمتُک دروازٕ یَلہٕ، کامیٲبی تہٕ کامرٲنی ہُنٛد دروازٕ یَلہٕ۔ وآخر دعوانا أن الحمد لله رب العالمين.